نماز پرنس منٛز کروا جلدی؟ چھُنا کران وۄٹہٕ وۄٹہٕ، وۄٹہٕ وۄٹہٕ؟ یہِ چھُ طبرانیُک حدیث۔ تٕژھ چھِ تھاوان أسۍ عام تٕژھ نہ تٕژھ، ییٚمہِ سۭتۍ ہیٚرِ پاین أسۍ تٕژھ چھِ کران گرِ، سۄ چھِ تھاوان أسۍ آنٛگنس منٛز ہور گیٹس نِش اکہِ سایڈٕ دوٗر۔ تتھ تٕژھِ چھِنہٕ أسۍ دِوان ؤٹِس منٛز تہِ وٕزس منٛز تہِ جگہ۔ طبرانیُک حدیث چھُ، یِتھے پٲٹھۍ چھِ یِوان یہِ تٕژھ بناونہٕ یہِ نٮ۪ماز تہٕ لگاونہٕ أمِس بٕتھِس۔ وۄنۍ چھُ کُنہِ مکتبہ فکرُک کانٛہہ جوان مےٚ نزدیٖک وتہِ ڈوٚلمُت۔ وتہِ ڈوٚلمُت۔ کانٛہہ جوان کُنہِ مکتبہ فکرُک۔ بہٕ کھسا ممبرس، بہٕ ونہٕ أمِس، "ہو کافرا!" سُدریا امہِ سۭتۍ؟ یہِ دود بڑیا امہِ سۭتۍ؟ کِنہٕ دود بڑِ؟ مےٚ چھِ کرٕنۍ کٲم، ییٚلہِ مےٚ دگ چھِ أمۍ سٕنٛدِ ایٖمانٕچ۔ وٕچھِو سا یارو، بہٕ چھُس نہٕ یِم کیر کران کینٛہہ، مجلِس منٛز نیرِ کانٛہہ نٔے۔ ییٚمِس بِہُن آسہِ، سُہ گژھِ برابر اکھ بِہُن، اوٚڑُے نہٕ کینٛہہ۔ اوٚڑُے گژھِ نہٕ بِہُن مجلِس منٛز۔ کیٛاہ کوٚر مےٚ عرض؟ تہِ چھُ مےٚ یاد۔ أمِس چھُ نزدیٖک گژھُن، أمِس وَتہِ ڈَلَن وٲلِس، أمِس چھُ نالہٕ موٚت کَرُن۔ أمِس چھُ، یہِ چھُ پَنُن بَناوُن۔ أمِس پٮ۪ٹھ چھِ کوٗشِش کَرٕنۍ، محنت کَرٕنۍ، انفرٲدی کوٗشِش۔ سمجھ آوا؟ عبداللہ بن عمر رضی اللہ عنہُمن فرمونکھ یِمن، یِمو یہِ ووٚن، ہُم ٲسۍ کران لڑٲے۔ فرمونکھ، تۄہہِ چھوا راے بہٕ فرماوو تۄہہِ مہ گٔژھِو؟ نہیں۔ تُہۍ گٔژھِو، یِمن کٔرِو نصیحت، کوٗشِش کٔرِو صلح کرنٕچ دگہِ سان۔ ییٚلہِ نہٕ یِم مانن، پتہٕ چھُنہٕ تۄہہِ یِہُنٛد گۄنہُک نۄقصان۔ تۄہہِ چھا توجہ؟ ثبوت کوٚر عبداللہ بن عمر رضی اللہ عنہُمن یِہے آیت پیش، "لا یضرکم من ضل اذا اہتدیتم"۔ ییٚلہِ تُہۍ امر بالمعروف نہی عن المنکر کٔرِو، گۄناہ نِش پتھ رٔٹِو، پتہٕ تہِ رُکہِ نہٕ کینٛہہ۔ کوٗشِش کٔرِو تُہۍ مگر مُکمل، پتہٕ تہِ رُکہِ نہٕ یہِ گۄناہ نِش کینٛہہ، تۄہہِ چھُنہٕ أمۍ سٕنٛدِ گۄنہُک بار کینٛہہ، نتہٕ چھُ أمۍ سٕنٛدِ گۄنہُک بار تۄہہِ۔ تِمن مالٮ۪ن، یِمن مالٮ۪ن کوٗر گٔے بالغہ، اگر سۄ کوٗر گۄناہ کرِ، تمیُک شریٖک چھُ گۄڈٕ تٔمۍ سُنٛد مول۔ اگر بالغ لڑکہٕ بے نکاح آسہِ، مول زانہِ لاپروٲہی، جوان کرِ گۄناہ، خدا نخواستہ، تمہِ گۄنہُک شریٖک چھُ أمۍ سُنٛد بابہٕ صٲب۔ بہٕ وَنہٕ اکھ کتھا ییٚتٮ۪ن، خبر بوٗزوا؟ کینٛہہ دوس چھِ وَنان، "ژٕ حض چھُکھ کران ننٮ۪ر۔" بہٕ چھُسکھ دَپان، شوٗشا، بہٕ یہِ کِتابو پٮ۪ٹھ چھُس پَران، بہٕ چھُس وَنان تی، یَتھ چیٖزَس ننٮ۪ر گژھِ ہا، سُہ چھُنہٕ زبٲنۍ پٮ۪ٹھ کھسان۔ ییٚلہِ نہٕ زبٲنۍ پٮ۪ٹھٕے کھوٚت تہٕ ننٮ۪ر کَپٲرۍ گژھٮ۪س؟ چلو، أکِس مِنٹَس کر ژٕ یہِ لایِو سسٹم بنٛد۔ اَدٕ سا، مگر بہٕ دِمہٕ بدل مثال، مہ سا کر بنٛد۔ تۄہہِ منٛز ہیٚکیٛاہ کانٛہہ دانا، مہ سا کر بنٛد۔ تۄہہِ منٛز ہیٚکیٛاہ کانٛہہ دانا اَسہِ کھڑا گٔژھِتھ سمجھٲیِتھ کیلہِ کیُتھ مَزٕ چھُ؟ مےٚ چھُنہٕ اکاؤنٹ وکاؤنٹ کینٛہہ، مےٚ یہِ آسہِ تہِ چھُ مےٚ آسان چندسٕے۔ یہِ چندس آسہِ بخۄدا دِمس سورُے۔ ہیٚکیٛاہ سمجھٲیِتھ کانٛہہ؟ کانٛہہ ساینس پرن وولا ہیٚکیٛاہ سمجھٲیِتھ کیلہِ کیُتھ مَزٕ چھُ آسان؟ ہاں؟ تۄہہِ کھٔژوٕ نِندٕر؟ اگر ژٕ دَپَکھ تَتھ ہسا آسان کھنٛڈٕ مَزٕ، بہٕ ترٛاوَے ژےٚ اَکھ کیلہِ رَژھا یَپٲرۍ، بیٚیہِ کھنٛڈٕ رَژھا یَپٲرۍ۔ بہٕ دَپَے، وَن میٛانہِ کَنہِ چھُے خۄدا، یَتھ چھا الگ مَزٕ، یَتھ الگ مَزٕ؟ کَتھ کٔرِوٕ؟ تۄہہِ کھٔژوٕ نِندٕر؟ یہِ چھُ لیکھان شیخ اکبر رحمہ اللہ سٕنٛدِس لٹریچرس منٛز، مےٚ پانہٕ پوٚرمُت۔ قسم چھُم، رب العزت چھُم گواہ۔ شیخ اکبر لیکھان، فرماوان، ہیو، یۄس سا یہِ وتھ چھِ، یۄس سا یہِ کتھ چھِ، یۄس یہِ لولٕچ وتھا چھِ، ژےٚ ہاو اگر تپھ آسی، ژٕ نہ ہٮ۪کہٕ ہن نہٕ بیٛاکھ سمجھٲیِتھ مےٚ کِژھ دگ چھےٚ، یوٚتام نہٕ تٔمِس پانس یہِ دگ کرِ۔ گوٚو، کیل ہیٚکہِ نہٕ کٕہٕنۍ سمجھٲیِتھ مزٕ کیُتھ چھُ، یہِ چھُ کیل تُلٕنۍ تہٕ ترٛاوٕنۍ ٲسس منٛز۔ یتھ ننٮ۪ر گژھِ نا، یہِ بوٗزِو سٲری کٔشیٖرِ ہٕنٛدۍ تِم جوان، یِم ونان چھِ، امام غزالیس ٲس نا تیٚلہِ پتہ، تٔمۍ کیازِ ووٚن نہٕ؟ تہٕ یارٕ، امام غزالیَن ییٚلہِ ووٚن، تٔمۍ یے کِتاب لیٚچھ، تَمے پٮ۪ٹھے بہٕ پران چھُس۔ ژٕ تہِ پر میانہِ جگرا، میانہِ بایا، اگر نہٕ ژےٚ اَتھِ چھُ یِوان، کتٮ۪ن چھُ، حُکُم کر، أسۍ کرو خدمت تُہنٛز، أسۍ ہاوو کتٮ۪ن چھُ۔ مےٚ کتٮ۪ن پوٚر کِتابو نٮ۪بر؟ گوٚو، یہِ چھُ کِتابن منٛز آمُت۔ تُہۍ چھِوا ییٚتہِ؟ ہاں، وۄنۍ چھِ حقیٖقت، فقہس منٛز تہِ چھُ اکھ اصوٗل، کینٛہہ چیٖز چھِ تِم، یِم پانہٕ چھِ آسان ہیٚچھِنۍ، عوامس چھِنہٕ آسان وَنٕنۍ، عوامٕچ سطح چھَنہٕ سۄ آسان کینٛہہ۔ ٹھیٖک چھا؟ لیکن وہ، یہ چیزیں ایسی نہیں ہیں۔ ییٚتہِ چھُ کٔشیٖرِ منٛز ییٚمۍ کلمہٕ پوٚر نا گۄڈٕنٮ۪تھ، تُہۍ چھِوا ییٚتہِ؟ سُہ اوس نہٕ ژھوٚر مُسلمانٕے یوت بنان، سُہ اوس سۭتی با مُرشِد تہِ بنان۔ مُرشِدٕے اوس نا کلمہٕ پرناوان۔ ییٚتہِ چھُ یہِ صوٗفیزم کٲشرِس فطرتس منٛز بٔرِتھ، طبیعتس منٛز بٔرِتھ، خمیٖرِ منٛز بٔرِتھ۔ مےٚ چھِ اتھ کٲشرِس سِکھ سٕنٛز مثال برونٛٹھ کنہِ۔ بہٕ چھُس 2006 منٛز سوموَس منٛز اننت ناگ پٮ۪ٹھٕ سرینگر پکان، گرٕ چھُ مےٚ کھسُن۔ مےٚ چھُ یاد، اتھ سوموَس پٮ۪ٹھ چھِ تِم بٔڑۍ گٹھ زٕ کِتابن ہٕنٛدۍ مےٚ۔ گرٕ چھُ مےٚ کھسُن۔ بہٕ چھُس فرنٹ سیٖٹس بِہِتھ، مےٚ لرِ چھُ سِکھ بِہِتھ، سِکھ بُزرگ بویا اکھ، انسان بوے چھُنا سُہ، سُہ دٔچھنہِ سایڈِ بِہِتھ۔ ہُمۍ لگوو اتھ کٔمِس تانۍ صوٗفی بُزرگہٕ سُنٛد کلام ٹیپس ڈرایورن۔ یہِ چھُ یہِ سِکھ کران یِتھ پٲٹھۍ پانے۔ بہٕ چھُس أمِس سٔنِتھ، بہٕ ووٚتھُس أمِس، مےٚ، ژٕ کیٛاہ کران؟ دوٚپُن، یہِ پانے گژھان۔ مےٚ دوٚپُس، ژٕ کیٛاہ کران؟ دوٚپُن، یہِ چھُ گژھان۔ ییٚتہِ چھِ، ییٚلہِ أسۍ واپس یِمو نا پننِس خمیٖرس کُن، تُہۍ چھِوا ییٚتہِ؟ پتہٕ وٕچھِو تُہۍ بہار کیٛاہ ہاوِ خۄداے۔ أسۍ ڈٔلۍ نا پننہِ نِشہِ، أسۍ ڈٔلۍ نا۔ تُہۍ چھِوا ییٚتہِ؟ ییٚتہِ اوس ایرانُک اکھ سکالر۔ بہتر جناب۔ ییٚتہِ اوس کتیُک سکالر؟ ایرانُک سکالر اوس ییٚتہِ۔ آ، تٔمۍ پوٚر ہسٹری منٛز کتٮ۪ن تام ریسرچ کران کران، تٔمۍ پوٚر لائبریری منٛز، ہے، ورلڈس منٛز چھِ اکھ بستی اکھ، ورلڈس منٛز۔ تتھ بستی ہسا چھِ أنٛدۍ أنٛدۍ پہاڑ، تتہِ ہسا چھِ جڑی بوٗٹی۔ اگر ہسا تمہِ جڑی بوٗٹی ہُنٛد مُشُک ہاوو مردس، سُہ تہِ گژھِ زِندٕ۔ أمۍ کوٚر یہِ برونٛٹھ کُن میسیج، یوٚتتھ حکوٗمت کِس سطحس پٮ۪ٹھ گٔے کتھ۔ بادشاہ ووٚتھ أمِس، دوٚپنس، چون مقصوٗد کیٛاہ چھُ؟ دوٚپنس، بہٕ کرٕ ہا ریسرچ، تحقیٖق کرٕ ہا بہٕ، بہٕ وٕچھٕ ہا یہِ بستی دُنیہکِس کتھ کوٗنس منٛز چھِ، یِم جڑی بوٗٹی وٕچھٕ ہا، بہٕ کرٕ ہا تحقیٖق۔ أمِس دیُت ایرانٕکۍ حکوٗمتن خرچہٕ۔ واتان واتان ییٚلہِ یہِ کٔشیٖرِ ووت، أمۍ وٕچھ پہاڑن ؤلِتھ بستی، مگر یہِ نہٕ وٕچھان کُنہِ جایہِ، یہِ ژھانٛڈان جنگلن، بٹھٮ۪ن، بیرن، ڈورٮ۪ن، ڈلن، جڑی بوٗٹی کتٮ۪ن چھِ؟ ٲخٕر ووت ژھاران ژھاران ویٚچھِ بیور۔ اتہِ اوس تھٔدِس گاسس منٛز بُزرگا بِہِتھ موٚت، ییٚمِس کٲشِر پٲٹھۍ ونان۔ ہُمِس ٲس ایرانٕچ زبان، ییٚمِس ٲس کٲشِر زبان۔ ہُہ اوس ایرانچہِ ماجہِ زامُت، یہِ اوس زامُت کٲشِر ماجہِ۔ أمۍ ووٚننس، أمۍ مٔتۍ واپس۔ ہتا تِم جڑی بوٗٹی نا چھنہٕ پہاڑن، گاسہٕ تُجن، کُلٮ۪ن، جنگلن منٛز کینٛہہ۔ دوٚپُن، تِم کتہِ؟ دوٚپنس، تٔمۍ سٕے ونان علمدار۔ دوٚپنس، تٔمۍ سٕے ونان زین الدین ولی۔ تٔمۍ سٕے ونان سلطان کشمیر۔ تٔمۍ سٕے ہا ونان بابا نصیب الدین غازی۔ تٔمۍ سٕے ہا ونان بابا حیدر ریشی۔ تٔمۍ سٕے ہا ونان بابا شکر الدین ریشی، بابا پیام الدین ریشی۔ یِمے گٔے اولیاء کشمیر۔ تکبیر! نعرہ رسالت! تۄہہِ کھٔژوٕ نِندٕر؟ تُہۍ چھِوا ییٚتہِ؟ یہِ چھِ کَتھ۔ یِہِنٛدِ صحبت سۭتۍ چھِ مٔمٕتۍ دِل گژھان، مٔمٕتۍ دِل۔ ہُتھ سۭتۍ سوٚو نہٕ بہٕ کینٛہہ، أسۍ گژھو یِمن نِش دٔچھ تہٕ گٲو دۄد، دٔچھ تہٕ نیٚچوِس نوکری، دٔچھ تہٕ باغس ژوٗنٛٹھۍ۔ یِژھ پاک جایہِ گژھِ نہٕ ناپاک چیٖز ژھانٛڈنہِ گژھُن۔ دُنیا چھا پاک کِنہٕ ناپاک؟ چھُنہ؟ دُنیا برٛیم چھُے طمع دارس، یارس نِش کران جُدٲیی۔ ساروی کھۄتہٕ یُس بوٚڑ ٹھوٚر چھُنہ اَسہِ جوانن دیٖنس کُن گژھنس، سُہ گوٚو دُنیا۔ أمِس چھُ 5 وُہٕرۍ سٕے مول ونان، دپان چھُس، ہے، وٕچھان چھُکھ نا پِتٕرۍ بٲیا أنی گٲڑۍ، وٕچھان چھُکھ نا ماستٕرۍ بٲیا أنی گٲڑۍ۔ یہِ چھُ لگان 5 وُہٕرۍ پٮ۪ٹھے دُنیہٕچ فِکرِ۔ أسۍ کرو اختتام، کتھ روٗز مےٚ کرنے۔ 5-10 منٹن روٗزِو توجہ سان۔ گوٚو، اتہِ درٛاو مقصوٗد عبداللہ بن عمر سٕنٛدِ فرماونہٕ تل تہِ، اکھ چھِ کرٕنۍ پننہِ اصلٲحٕچ کوٗشش، بیٚیہِ چھِ کرٕنۍ بیٚیہِ سٕنٛدِ اصلٲحٕچ کوٗشش۔ تھٲیِو نظر۔ صدیق اکبر رضی اللہ تعالیٰ عنہ دیُت خطبہٕ۔ پٔرِو تفسیر روح المعانی، پٔرِو ترمذی، ابو داؤد، بیٚیہِ ابن ماجہ۔ صدیق اکبرن فرمو لُکن، اے لُکو، تُہۍ ہا چھِو یہِ آیت کران بے موقع استعمال۔ اتٮ۪ن نہ چھُنہٕ یہِ مقصوٗد کینٛہہ، ییٚلہِ کانٛہہ وتہِ ڈوٚل تٔمۍ سٕنٛز کتھ ترٛٲیِو، پنٕنۍ فِکر کٔرِو نہ۔ فرماوان صدیق اکبر، مےٚ ہا بوٗز پانہٕ پننیو گوشو نبی پاکن نِش۔ نبی پاکو ہا فرمو صلی اللہ علیہ وسلم، اگر تۄہہِ یہِ کوٚروٕ، گۄناہ گار مٔشرووُن، وتہِ ڈوٚلمُت مٔشرووُن، ییٚمِس اصلٲحٕچ ضروٗرت سُہ مٔشرووُن، تُہۍ سَنیوٕ پانسٕے یوت، تیٚلہِ کیٛاہ گژھِوٕ؟ فرماوان تاجدارن فرمو، عنقریٖبٕے ییٖوٕ تۄہہِ تہِ مُجرِمن سۭتۍ عذاب کرنہٕ۔ اگر تُہۍ پانہٕ نیک تہِ، اگر تُہۍ پانہٕ نیک تہِ ٲسِو۔ ابن ماجہس منٛز چھُ، تتھ منٛز چھِ الفاظ حضور علیہ الصلوۃ والسلام ہسا فرمو، صدیق اکبر فرماوان رضی اللہ عنہ کہ اگر ہسا کانٛہہ ظٲلم چھُ ظُلم کران، پتہٕ رُکووُن نہٕ تۄہہِ سُہ، تتھ پٮ۪ٹھ رٹِوٕ تۄہہِ پروردگار۔ یہِ نہٕ کینٛہہ، أمۍ کوٚر گۄناہ، مےٚ کیٛاہ چھُ؟ تَمے وَنیومو، بہٕ ہا وَنہو کَتھ۔ یُس یہِ گۄناہ چھُنا گۄناہ، یہِ چھُ، مٲنۍ تو تُہۍ، بیلۍ پھوٚلا زہرُک۔ یہِ چھُ کُنہِ نتہٕ کُنہِ نتہٕ کُنہِ ساتہٕ ہیوٚل کڑان۔ آ، اگر مرِ تہِ انسان، مرِ تہِ، مٔرِتھ تہِ ہیٚکٮ۪س یہِ گۄناہ عیال کِس رنگس منٛز ہیوٚل کٔڑِتھ۔ بوٗزِو کتھ، بوٗزِو بہٕ ونو۔ مٲلۍ سٕنٛدِ گۄنہُک اثر ہیٚکہِ عیالس پٮ۪ٹھ، ماجہِ ہٕنٛدِ گۄنہُک اثر ہیٚکہِ عیالس پٮ۪ٹھ، عیالُک گۄنہُک اثر ہیٚکہِ پٮ۪تھ مٲلِس ماجہِ۔ تُہۍ چھِوا ییٚتہِ؟ گۄنہُک اثر چھُ پٮ۪وان سوسایٹی پٮ۪ٹھ تہِ، معاشرس پٮ۪ٹھ تہِ۔ مےٚ چھُ أکِس جایہِ حض پوٚرمُت حدیث پاک، اگر امِچ ریفرنس آسہِ کٲنٛسہِ ضروٗرت، سُہ کرِ صُبحس مےٚ سۭتۍ رٲبطہٕ، کوٗتاہ تھایہِ انسان یاد۔ مےٚ چھُ أکِس جایہِ پوٚرمُت ریاض الصالحین کِس شرحس منٛز کہِ یتھ بستی منٛز رشتہٕ ژٹن وول آسہِ، تتھ بستی منٛز نسا چھنہٕ رحمتٕے نٲزِل گژھان۔ اوترٕ پوٚر مےٚ واز، ٲٹھن گۄناہ گارن بنہِ نہٕ شبِ برٲژ منٛز تہِ مغفرت۔ سُہ چھُنہٕ شبِ برٲژ منٛزٕے یوت کینٛہہ، سُہ چھُ شبِ قدرِ منٛز تہِ۔ تتھ منٛز چھُ اکھ یِہوٚے یُس نہٕ رشتس واتہِ کینٛہہ۔ سعدی دپان، یِتھ پٲٹھۍ شرٲبۍ چھُ شراب چٮ۪تھ اتھ بٲتلہِ کڑان ٹاس پتھر، دپان، یِتھے پٲٹھۍ چھُ أمیٖر رشتہٕ دار غریٖبس کڑان ٹاس پتھر۔ وٕچھنٕے چھُنہٕ غریٖبس کُن۔ مےٚ چھُم غم، ژٕ چھُکھ بے غم، دِوان چھُکھ لاف۔ مےٚ چھُم غم، ژٕ چھُکھ بے غم، دِوان چھُکھ لاف۔ بلا شک یوٚت واتہِ شُل، توٚت واتہِ تاپھ۔ ژےٚ چھے أمیٖری روزُن چھیا، مےٚ چھِ غریٖبی روزُن چھیا۔ چھا ٹھیٖک؟ گوٚو، یہِ چھُ بہر صوٗرت غلط کہِ أسۍ کیٛاہ کرو نہٕ بیٚیہِ سٕنٛز۔ أتھۍ پٮ۪ٹھ پیوٚو مےٚ یاد، بہٕ ہا وَنو، یُس سا یہِ گۄناہ چھُ، کانٛہہ تہِ کٔرۍتن، یا چھُ ہیوٚل۔ وٕچھِو، مثنوی پیٚیہِ ییٚتٮ۪ن کھولٕنۍ اَسہِ، مولانا روم سٕنٛز مثنوی۔ مولانا رومٕے گوٚو سُہ، ییٚمہِ سٕنٛز مثنوی ٹرانسلیٹ آیہِ کرنہٕ تہٕ انگریز تہِ چھِ وٕنکیٚس پران۔ ژٕ کر وِزِٹ، کر ژٕ گوٗگلس پٮ۪ٹھ یہِ حض یہِ سٔرٕچ کر ژٕ، یِم لایبریریز چھِ ویسٹس منٛز، آپ دیکھیے، تتہِ چھُ ژورن اسلٲمی سکالرن ہُنٛد یہِ حض یہِ لٹریچر انگریز پران، پسند کران پرُن۔ اکھ گوٚو مولانا روم، بیٛاکھ گوٚو میون غزالی، کٔژ گٔے؟ بیٛاکھ گوٚو علامہ اقبال، کٔژ گٔے؟ بیٚیہِ چھُ ژوٗرِم شیخ اکبر ابن العربی، سُہ چھُ گۄڈَے تہٕ شیخ اکبر نا رحمہ اللہ۔ شیخ اکبر، شیخ اکبر، حضرت مولوی، تۄہہِ چھُ مےٚ ووٚنمُت مغرب پٲٹھۍ، ییٚمہِ ساتہٕ بہٕ حضرت مولوی آسو وَنان، سُہ گوٚو کُس؟ شیخ اکبر، حضرت مولوی، ڈاکٹر اقبال۔ ڈاکٹر اقبالس ٲسۍ وَنان خضرِ عصر۔ خضرِ؟ کیٛازِ خضر علیہ السلام مِلیو تَتٮ۪ن، ییٚتٮ۪ن زٕ سنگم اوس، ییٚتٮ۪ن شریعت تہٕ طریٖقت مِلیو۔ تُہۍ چھِوا ییٚتہِ کِنہٕ نہ؟ علامہ اقبال چھُ سۄ ہستی یُس عشقس تہٕ عقلہِ چھُ واٹھ دِوان۔ واٹھ مطلب کتٮ۪ن تام چھُ رلاوان۔ تُہۍ چھِوا ییٚتہِ کِنہٕ نہ؟ یہِ چھُ خضرِ عصر۔ یہِ ووٚن ڈاکٹر، یہِ فکر دِژ ڈاکٹر علامہ اقبالس متعلق شیخ الاسلام پروفیسر ڈاکٹر محمد طاہر القادری صٲبن۔ تُہۍ چھِوا ییٚتہِ؟ یِم چھِ ژۄشوَے، ژۄشوٕنی لٹریچر پران انگریز، اورینٹلسٹس، بقیہ سکالر، بقیہ ریسرچر، بقیہ فلاسفر۔ مگر ژۄشوَے چھِ گۄڈٕ عالم ٲسمٕتۍ، پتہٕ چھُکھ ظٲہری علم کوٚرمُت ترک، ژۄشوَے بنے صوفیا۔ ژۄشوَے کیٛاہ چھِ؟ صوفیا۔ مےٚ دِ یہِ کتھ کھڑا کھڑا کرنہٕ۔ بہٕ کرٕ کھڑا کھڑا یہِ کتھ تۄہہِ سۭتۍ۔ یِمن، تُہۍ چھِوا ییٚتہِ کِنہٕ نہ؟ تُہۍ چھِوا مےٚ ونان ژٕ چھُکھ نہٕ اعتقٲدی؟ تُہۍ چھِوا مےٚ وَنان، ژٕ چھُکھ نہٕ اعتقٲدی؟ تُہۍ کَتھ چھِو وَنان اعتقاد؟ تۄہہِ ما کھٔژ نِندٕر؟ مےٚ چھُ ذہنس منٛز یِتھے پٲٹھۍ پیوٚم، یَتھ کھڑا گژھنس پٮ۪ٹھ پیوٚم یاد۔ بہٕ ووتُس وٕنکیٚس اَمہِ نیتہٕ، مےٚ کوٚر شیخ اکبر، حضرت مولوی، ڈاکٹر صٲب، امام غزالی سٕنٛز ذِکِر۔ اَتہِ ووٚتھُم دِلہٕ منٛز خیال، یِہِنٛدۍ ناو اسماء مبارک آیہِ، ادبس منٛز گژھو کھڑا۔ ییٚمِس امام احمد بن حنبلس 10.5 لچھ حدیث ٲسۍ زبٲنی یاد۔ کٔژ کٔژ؟ سُہ امام احمد بن حنبل چھُ اکہِ دۄہ تشریف تھٲیِتھ، تھٲیِو نظر، بلا تشبیہ بلا تمثیل، تکلیف چھُکھ آرامس چھِ پتھ کُن۔ یِم چھِ سٹوڈنٹس برونٛٹھ کنہِ۔ یِم سٹوڈنٹ چھِ پانہٕ ؤنۍ کلام کران۔ امام احمد بن حنبل چھِنہٕ بِہِتھ دران، یِم چھِ پتھ کُن۔ یِمو سٹوڈنٹو کوٚر اچانک کٔمِس تام صوٗفی بُزرگہٕ سٕنٛز ذِکِر۔ یُتھُے یِمو ناو ہیوٚت، امام احمد بن حنبل گوٚو کھڑا۔ 10.5 لچھ احادیث چھِ زبٲنی یاد۔ سٹوڈنٹو کوٚر عرض، حضرت، تُہۍ نے ٲسِو بِہِتھ درنٕے، تہٕ تُہۍ گٔیوٕ کھڑا۔ فرمونکھ، تۄہہِ ہیوٚتوٕ نا صوٗفی بُزرگہٕ سُنٛد ناو، احترامس منٛز گوٚژھ کھڑا۔ پتہٕ گوٚو شیخ اکبر۔ وۄنۍ بوٗزِو، وۄنۍ آیہِ مےٚ یہِ دِلس منٛز وٕنکیٚس کتھ تہٕ یہِ بوٗزِو۔ بوٗزوا کِنہٕ نہ؟ تۄہہِ چھُوا امام رازی بوٗزمُت؟ تٔمۍ چھِ تفسیٖر لیٚچھمٕژ 70,000 ورقن پٮ۪ٹھ۔ کٔژن؟ سۄ چھِ ہرات کِس محل خانس منٛز وٕنکیٚس تہِ موٗجوٗد۔ عٲلِم ییٚلہِ اَتھ سَنے، دوٚپُکھ، ہے، یہِ کُس سا عٲلِم ہیٚکہِ پٔرِتھ؟ ییٖژاہ فرصت کُس اَنہِ؟ تیٚلہِ چھِس عمرِ پَرٕنۍ۔ یہِ نسا ہٮ۪کو أسۍ کٔرِتھ کینٛہہ۔ یِمو کٔر یہِ مۄختصر۔ ییٚلہِ مۄختصر کٔرٕکھ، یِمو دوٚپ، تیٚلہِ تہِ ہٮ۪کن نہٕ پٔرِتھ۔ کٔرٕکھ بیٚیہِ مۄختصر، دوٚپُکھ، تیٚلہِ تہِ ہٮ۪کن نہٕ پٔرِتھ۔ ترٛیٚیہِ لٹہِ کٔرٕکھ مۄختصر۔ آز یُس مےٚ نِش چھُ ایڈِشن تَمیُک، سُہ چھُ 33 حصن منٛز۔ کٔژن؟ مےٚ اوس أکِس نۄقطس پٮ۪ٹھ آز نہ ذہنس منٛز سوال، اَنہٕ بہٕ یوٚت سۭتۍ، مگر سُہ نۄقطہٕ چھُنہٕ مےٚ بیان کرُن کینٛہہ، تَمہِ کِنۍ وٲج نہٕ مےٚ سۄ سۭتۍ تہِ کینٛہہ۔ 33 حصن منٛز چھِ تفسیٖر، ییٖتِس واتہِ سۄ، ییٖتِس واتہِ سۄ 33 حصن منٛز تفسیٖر۔ یِہوٚے امام رازی چھُ کعبہ شریفس برونٛٹھ کنہِ خطاب کران اکہِ دۄہ۔ کتھ سمجھ، کتھ سمجھ، بہٕ کتھ سبقس سۭتۍ چھُس۔ أتھۍ سۭتۍ روز۔ امام رازی چھُ خطاب کران۔ شیخ اکبر چھُنا؟ یہِ اوس لیکھان الفتوحات المکیہ۔ یہِ چھِ أمۍ 33، 37 ؤرین لیٚچھمٕژ۔ مگر یہِ چھِنہٕ أمۍ پٔرِتھ لیٚچھمٕژ۔ یہِ أمِس اَتھِ اوس یِوان، یہِ اوس تی لیکھان۔ وہبی، وہبی، اللہ پاک سٕنٛدِ طرفہٕ وہبی۔ تُہۍ چھِوا ییٚتہِ؟ یہِ چھُ کعبہ شریفس طواف کران، اچانک بیٚہوان پتھر تہٕ بس لاگان لیکھُن۔ اچانک بیٚہوان پتھر تہٕ لاگان لیکھُن۔ یُتھُے امام رازین وُچھ یہِ طوافس دوران اچانک بیٚہوان پتھر تہٕ خطابہٕ پتہٕ حض اکہِ دۄہ امام رازی تہِ چھُ طواف کران، شیخ اکبر تہِ چھُ طواف کران۔ أمۍ وُچھ اچانک شیخ اکبر پتھر تھاوان تشریف تہٕ لیکھان۔ امام رازین ووٚن رحمت اللہ تعالیٰ علیہ، دوٚپُن، ہے، یِمن چھُنہٕ ادبٕے، یِم چھِ کعبہٕ کِس طوافس دوران اچانک بیٚہوان پتھر، یِم کیٛاہ کران یہِ؟ یِمن چھِنہ علمٕچ قدرٕے۔ یی چھُ ونان، تی چھُ بنان۔ چھُنہ مردن کینٛہہ تہِ چھُ انان۔ یی چھُ وَنان، تی چھُ بَنان۔ چھُنا مردن کینٛہہ تہِ چھَلان؟ کم بانن، کم بانن نادانن چھَنہِ رٕچھ حٲرٲنی، چھَنہِ رٕچھ حٲرٲنی، نازنیٖنی ماہ جبیٖنی۔ بوز سلام سانی۔ یہِ چھُ یہِ مُرشِدَس وَنان۔ کَس وَنان؟ مُرشِدَس۔ یِتھ پٲٹھۍ ژےٚ وایرلیسَس پٮ۪ٹھ وَنی برونٛٹھ کَنہِ پُلسہٕ وول 1 2 3، ژٕ چھُکھ PhD، سَمجھ یِیا أمۍ کیٛاہ ووٚن؟ یِتھَے پٲٹھۍ چھِ کٲشِر لنٛگویج صوٗفیاء کِرامو لاہوتٕکۍ آلو کٔرمٕتۍ اظہار۔ یہِ چھُ وٲتتھٕے یِوان سَمجھ۔ صُبحس لوگ امام رازین سٹیج چھُ سجٲیِتھ خطاب کرُن۔ یہِ پرِ ہا الحمد للہ، دوٗر چھُ سامعیٖنن منٛز شیخ اکبر تشریف تھٲیِتھ۔ أمۍ تُج یِتھ پٲٹھۍ چشمہٕ تھوٚد، امام رازیس چھُنہٕ الحمد للہ پتہٕ کھسنٕے کینٛہہ۔ کھسنٕے چھُنہٕ کینٛہہ، کِہیٖنۍ کھسُن چھُنہٕ امام رازی صلی اللہ علیہ وسلم۔ 70,000 ورق گٔے مٔشِتھ۔ مگر یہِ اوس نہٕ نعوذ باللہ نادان کینٛہہ، یہِ اوس رازی گوٚو رازی۔ أمۍ تُل اتٮ۪ن تشریف تہٕ گوس اوٚتھُے نزدیٖک۔ تہٕ مُخاطب سپٕدۍ، کلام کوٚرُکھ پیش، حضرت یہِ کیٛاہ کوٚروٕ؟ تِمو فرمووُس، کانٛہہ چھُنہٕ کٲنٛسہِ کران کینٛہہ، أسۍ ما چھِ عٲلِم، اَسہِ ما چھِ علمٕچ قدر؟ اَسہِ ما چھِ عٲلِم، اَسہِ ما چھِ علمٕچ قدر؟ أمۍ کٔر معذرت تہٕ دوٚپُن، حضرت، وۄنۍ یِیِو برکرم۔ شیخ اکبرن تُل قلم، یِہوٚے قلم دبونس ییٚکیٛاہ ییٚتٮ۪ن۔ دوٚپنس، زبان کڑ نٮ۪بر۔ زبان کٔڑٕن نٮ۪بر، قلم دبونس پٮ۪ٹھ، دوٚپنس، وعلمناه من لدنا علما۔ یتھ قرآن مجیدن ووٚن سورہ کہفس منٛز، فوجدا عبدا من عبادنا آتیناه رحمة من عندنا وعلمناه من لدنا علما۔ یُس میٖر صٲبن کلامس منٛز علمِ لدنیچ وضاحت کٔر، انہوں نے اپنے گھر سے وہ نہیں لائی۔ یہِ چھُ قرآن کریم دِوان کنسپٹ علمِ لدنی۔ یہِ چھُ قرآن دِوان کنسپٹ۔ علمِ لدنی گوٚو یتھ نہٕ درمیانس منٛز واسطے آسہِ۔ تۄہہِ ما کھٔژ نِندٕر؟ گوٚو، کتھ چھِ اصل، دیٖن چھُ کٔژن کتھن منٛز؟ نیکی چھِ کرٕنۍ، گۄناہ چھُ۔ پننہِ اصلاحٕچ سۭتۍ سۭتۍ چھِ کرٕنۍ بیٚیہِ سٕنٛدِ اصلاحٕچ فِکر۔ گوٚو، پرٛٮ۪تھ کٲنٛسہِ مُسلمانس چھُ فرض، پرٛٮ۪تھ کٲنٛسہِ مُسلمانس چھُ نیکی ہُنٛد حُکم دیُن، بُرٲیی نِش رُکاوُن، پننہِ طاقتہٕ مُطابق۔ ییٚتھس ونہو بہٕ مالٮ۪ن ماجٮ۪ن، یِمن وُنہِ اولاد لۄکٕٹۍ چھِ، تِم کِتھ پٲٹھۍ ہٮ۪کن عیالس گۄناہ نِش؟ بوٗزِو، قرآن چھُ ونان، یا ایھا الذین آمنوا قوا انفسکم و اہلیکم نارا۔ اے با ایمانو، اکھ بچٲیِو، بیٚیہِ بچٲیِو پنُن کمہِ نِش؟ أتھۍ آیتہٕ کِس تفسیٖرس منٛز فرماوان شاہِ ولایت کرم اللہ تعالیٰ وجہہ الکریم، امام منذری، حافظ منذری چھُ یہِ روایت کران درج۔ فرماوان حضرت علی رضی اللہ عنہ، عیال بچاوُن ہا گوٚو یِمن دِ دیٖنُک تیوٗت أش گاش۔ تیوٗتاہ دِکھ أج گاش کم سے کم، ییٚمہِ سۭتۍ یِم ہٮ۪کن پرٛزنٲیِتھ، یہِ گوٚو حلال تہٕ یہِ گوٚو حرام، یہِ گوٚو حق تہٕ یہِ گوٚو بٲطِل، یہِ گوٚو پوٚز تہٕ یہِ گوٚو اَپُز۔ دوستو، اَمہِ خٲطرٕ چھِ مالٮ۪ن ماجٮ۪ن گُزٲرِش، اگر تِم نیٚچوِس أکِس رٮ۪تس ترٛاوَن یَلہٕ۔ کۭتِس کالس؟ تُہۍ چھِوا ییٚتہِ؟ أکِس رٮ۪تس ہیٚکہِ سُہ کٲنٛسہِ قٲبِل اُستادس نِش تیوٗت دیٖن ہیٚچھِتھ، یوٗت تٔمِس عمرِ ضروٗرت چھُ۔ تٔمِس چھِ کرٕنۍ گۄناہن ہٕنٛز زان، گۄناہ کُس کُس چھُ، نیٖکین ہٕنٛز زان، نیٖکی کۄس کۄس۔ یِمنٕے دۄن کتھن منٛز چھا دیٖن کِنہٕ نہ؟ کم سے کم وۄنۍ اگر نہٕ گۄناہ رُکٲیِتھ ہیٚکہِ، تیٚلہِ تہِ چھِنہ گۄنہٕچ کیٛاہ کرٕنۍ؟ سٲنِس معاشرس منٛز چھُ اُلٹہٕ۔ أسۍ چھِنہٕ گۄڈٕنٮ۪تھ گۄناہ گۄنہٕے سمجھان۔ اَسہِ چھِ زٕ ژور چیٖز تھٲومٕتۍ یاد، یِم ہسا گٔے گۄناہ۔ اَسہِ چھُ وۄنۍ پانے بنومُت نا، یہِ چھُنہٕ گۄناہ کینٛہہ، یہِ گوٚو لۄکُٹ گۄناہ، یہِ گوٚو بوٚڑ گۄناہ۔ یُتھ بوٚڑ گۄناہ چھُنہ بدکٲری۔ کیٛاہ؟ اللہ پاک بچٲیِن زِنا، اللہ پاک بچٲیِن، اللہ پاک بچٲیِن، اللہ پاک بچٲیِن۔ پرٛٮ۪تھ کٲنٛسہِ بچٲیِن، پرٛٮ۪تھ کٲنٛسہِ بچٲیِن، پرٛٮ۪تھ کٲنٛسہِ بچٲیِن۔ بدکٲری کھۄتہٕ چھُ بوٚڑ گۄناہ، اگر بہٕ نذیٖر احمدس منٛز چھُ کانٛہہ عٲب یا کانٛہہ کتھ، اگر بہٕ سۄ یِمن پٔتھۍ کِنۍ کرٕ، یہِ زیٚیہِ یِہنٛز کتھ کڑٕنۍ چھُ ہُمہِ بدکٲری کھۄتہٕ بدتر۔ أمۍ سُنٛد عزت پٔتھۍ کِنۍ نیٖلام کرُن۔ الغیبۃ اشد من الزنا۔ غیبت چھِ بدکٲری کھۄتہٕ بدتر۔ چھُ علماو جایہِ جایہِ درٕج کوٚرمُت۔ تہٕ دوستو، وۄنۍ چھُ أکِس زمانس منٛز تاجدار دِوان رۄخصت، بیٚیہِ سٕنٛز فِکر ترٛاو۔ بیٚیہِ سٕنٛز فِکر ترٛاو۔ تۄہہِ کھٔژوٕ نِندٕر؟ تُہۍ چھِو پتہ بہٕ کوٗتاہ چھُس شارٹ کران؟ بہٕ کوٗتاہ چھُس شارٹ کران؟ أکِس زمانس منٛز چھُ حُکُم آمُت، ییٚلہِ سُہ زمانہٕ یِیہِ، تَمہِ ساتہٕ مہٕ کٔرِو بیٚیہِ سٕنٛز فِکر کینٛہہ۔ تَمہِ ساتہٕ کٔرِو۔ یہِ حدیث پرو تہٕ أتھۍ پٮ۪ٹھ کرو أسۍ اختتام۔ غورٕ سان بوٗزِو۔ یہِ حدیث چھُ ترمذی شریفس منٛز۔ کتھ منٛز؟ ترمذی شریفس منٛز۔ امام ترمذی فرماوان، "هذا حديث حسن غريب۔" روایت چھُ کران ابی امیہ الشعبانی۔ تُہۍ تھٲیِو یہِ تہِ یاد، ابو امیہ۔ ابو امیہ۔ قال أتيت أبا ثعلبة الخشني۔ فرماوان ابو امیہ، بہٕ ہسا آوُس بیٚیِس صحابیَس نِش۔ ابو امیہ چھُ صحابی۔ بہٕ ہسا آس، تٔمِس چھُ اسمِ شریف ابو ثعلبہ۔ ابو امیہ آو کس نِش؟ ابو ثعلبہس نِش۔ تَلہٕ ذہنس منٛز گٔژھِو مدینہ پاک، تصورس منٛز أنِو، کتھِ سۭتۍ گژھِ توٗرۍ واتُن۔ فقلت له كيف تصنع بهذه الآية؟ مےٚ ہسا فرمو، ابو امیہ فرماوان ابو ثعلبہس، فرمومس، ہے، ژٕ کیٛاہ چھُکھ ونان یتھ آیتس متعلق؟ یا ایھا الذین آمنوا علیکم انفسکم لا یضرکم من ضل اذا اہتدیتم۔ اے با ایمانو، تُہۍ کٔرِو پننہِ اصلاحٕچ کوٗشِش، بیٚیہِ سٕنٛدِ اصلاحٕچ کوٗشِش ییٚلہِ تُہۍ کٔرِو، اگر نہٕ سُہ مانہِ، تیٚلہِ تَمہِ پتہٕ کٔرِو پننی فِکِر۔ ہُمۍ سٕنٛدِ گۄنہُک سزا چھُنہٕ تۄہہِ، ییٚلہِ تُہۍ کوٗشِش کٔرِو۔ أتھۍ آیتس متعلق کیٛاہ حض چھُو تُہۍ فرماوان؟ یِمو فرمووُس واپس، قال اما واللہ لقد سألت عنہا خبیرا۔ فرمونس، میانہِ یارو ابو امیہ، پٔزۍ پٲٹھۍ پرٛژھُتھ ژےٚ اتھ آیتس متعلق خبرِ وٲلسٕے۔ کیازِ مےٚ چھے امِچ خبر۔ کِژھ؟ کِژھ؟ سألت عنہا رسول اللہ۔ مےٚ تہِ چھُے ٹٲٹھِس نبیَس اتھ آیتس متعلق پرٛژھمُت۔ جوانو، یِم چھِ ٲخری کینٛہہ منٹ، مہربٲنی کٔرِتھ تھٲیِو توجہ۔ یہِ حدیث پاک، یِم چھِ ٲخری منٹ۔ فرماوان، ییٚلہِ حضوٗرن مےٚ عرض کوٚر اتھ آیتس متعلق، اگر حض بیٛاکھ کرِ گۄناہ، کیٛاہ تٔمِس چھَنا نصیحت کرٕنۍ، تٔمۍ سٕنٛز فِکِر چھَنا کرٕنۍ؟ حضور علیہ الصلوۃ والسلامو فرمو، فقال بل ائتمروا بالمعروف وتناہوا عن المنکر۔ نبی لولاکو فرمو، نا، نا، نیکی ہُنٛد حکم دِ، گۄناہ نِش رُکاو، یہِ تھاو جٲری۔ نیکی ہُنٛد، گۄناہ نِش۔ ٹھیٖک۔ حتی اذا رأیت شحا مطاعا وہوی متبعا ودنیا مؤثرة وإعجاب كل ذي رأي برأيه فعليك بخاصة نفسك۔ بوٗزوا وۄنۍ؟ حضوٗرو فرمووُس، توٚتام دِ نیکی ہُنٛد حُکُم، گۄناہ نِش رَٹ پَتھ، یوٚتام نہٕ ژٕ ژور چیٖز وٕچھکھ۔ کٔژ؟ ناراض ما گٔژھِو۔ تِم ژور چیٖز چھِ آز۔ دٔج دِیِو۔ تِم ژور چیٖز چھِ آز۔ ژۄشوَے چیٖز۔ گۄڈٕ وَنہو تۄہہِ بہٕ۔ آز یُس زیادٕ رۄپیہِ وول چھُ، پوٚز ؤنۍزیو، ییٚلہِ سُہ اٮ۪کاوُنٛٹَس منٛز پونٛسہٕ چھُ تھاوان، ییٚلہِ تٔمِس گَرٕ منٛز دَپان، "نیٚچوٗ، مےٚ ٲسۍ بَرٕنۍ رۄپیَس 50,000 ہُتھ"، سُہ چھُنہ تٔمِس دَپان، "تو وۄنۍ کَتہِ کَڑو بینٛکہٕ منٛز واپَس؟ ٹھٔہرو، مےٚ چھُ کینٛژَن کاغذَن دستخط کَرُن، یِیِن یِم کاغذ وٲلۍ، یِمَن دستخط چھُ کَرُن، زٕ ترٛےٚ دۄہ پرٛار۔" تو میانہِ موٗجوٗب ما ؤنِو، بے شک تۄہہِ آسِوٕ شاید نِندٕر کھژان۔ میانیو بایو، میانیو جگرو، میانیو دوستو، کتھ کٔرۍتو ہُشیٲری منٛز۔ چھا ونان؟ یا گرس منٛز آسان لاکرس منٛز کٲنٛسہِ پونٛسہٕ، دپان، یہِ خرٕچ گژھٮ۪م، تہِ گژھِ اورے یُن، ہُتھ گوٚژھ نہٕ ہوٚتٮ۪ن وسُن۔ بہٕ ما غلط ونان؟ کتھ کٔرِو۔ یُس نہٕ عیالس پٮ۪ٹھ تہِ خرٕچ کرِ، یوٗت رُکایہِ پونٛسہٕ، أتھۍ ونان شُحًا مطاعا۔ تاجدارِ کائنات فرماوان، شُحًا مطاعا۔ اکھ چیٖز، ییٚلہِ پونٛسس ییٖژ قدر کرِ، عیالس تہِ رُکایہِ پونٛسہٕ، ییٚلہِ یہِ چیٖز وجوٗدس یِیہِ۔ دوٚیِم، وہوی متبعا، تُہۍ میون واز چھِو کنٹِنیو بوزان، ؤنِو عربیَس منٛز کتھ ونان ہوا؟ نفسہٕ پٮ۪ٹھ یۄس خٲہِش وۄتھِ نا، خٲہِش مطلب گوٚو نفس تُلہِ خیال، یہِ کھسہِ ژےٚ دِل کِس تختس پٮ۪ٹھ، اتہِ پٮ۪ٹھ چھُے ژےٚ پانس تام کوکُن نِہان۔ ییٚتہِ چھُکھا؟ اتھ ونان عربیس منٛز ہوا۔ کیٛاہ ونان؟ نبی لولاک فرماوان، ییٚلہِ نفسٕچ خٲہِش لاگن لُکھ پتہٕ پتہٕ پکٕنۍ۔ کٔژ گٔے؟ ترٛیٚیِم فرماوان، ودنیا مؤثرة، ییٚلہِ تِم دُنیاہس دِن ترجیح، دُنیا گژھِ وسیع۔ ییٚلہِ دُنیاہس دِن تِم پریفرنس، ترجیح ٲخرت کھۄتہٕ زیادٕ۔ وإعجاب كل ذي رأي برأيه۔ ییٚلہِ ژٕ وٕچھکھ ہُہ نفر دپان میونُے چلہِ، بیٚیہِ سُنٛد نہٕ کینٛہہ، یہِ دپان نہ میونُے مٲنِو، أمۍ سُنٛد نہٕ کینٛہہ، ہُہ دپان میٲنی راے چھِ صحیح، ییٚمۍ سُنٛد نہٕ مٲنِو۔ تور نبی فرماوان، ییٚلہِ یِم ژور چیٖز عام گژھنَے، ایا میانہِ ابا ثعلبہ صحابیہ، تمہِ ساتہٕ ترٲوزِ بیٚیہِ سٕنٛز فِکِر کرٕنۍ، اَدٕ کُن بِہزِ تہٕ پننہِ پانٕچ کٔرزِ فِکِر۔ تیٚلہِ ما ووٚن اَتھ أمۍ کٲشِرۍ بُزرگن ما تھوٚو أنٛزرٲیِتھ؟ ہاں؟ تٔمۍ ما تھوٚو أنٛزرٲیِتھ؟ تٔمۍ ووٚن، اَنٛد کُن روٗزِتھ شرمنٛدٕ گوٚمُت بہٕ بنٛدٕ گۄناہ گار۔ پروردگار تام کیٛاہ چھُ عجب، چھُکھ سُہ بخشن ہار۔ ییٚتہِ چھُوا؟ یہِ گوٚو نہٕ حدیث وٕنہِ کمپلیٖٹ کینٛہہ، بہٕ تہِ بوٗزِ۔ فرموس، اَمہِ ساتہٕ کیٛاہ کٔرۍ زِ؟ پوٚز ؤنۍ زِ جوان، اگر مول نصیحت کرِ نا اصل پٲٹھۍ، صحیح نصیحت ہا، صحیح نصیحت، وَن نیٚچوِس چھا مُشکِل گژھان کِنہٕ نہ؟ مول أزیُک چھُ وَنان، از نہ حظ بَنان نیٚچوِس وَنُن، اگر حظ کینٛہہ وَنوس، خبر اورٕ یورٕ ما گژھِ۔ ما غلط وَنان؟ أتھۍ کیٛاہ فرمووُکھ؟ ودع العوام، اَمہِ ساتہٕ ترٛٲوزٮ۪ن عوام الگ۔ عوام ترٛاو الگ۔ کر پنٕنۍ۔ کیٛازِ؟ فإن من ورائكم أيام الصبر۔ فرمونس، میانہِ یارٕ، تۄہہِ پتہٕ یِن کینٛہہ دۄہ۔ اکھ زمانَے، اکھ وقتَے، سُہ آسہِ صبرُک وقت، سُہ آسہِ برداشُک وقت۔ فيهن مثل القبض على الجمر، یُس تتھ منٛز دیٖنس پٮ۪ٹھ پکہِ، زن چھُس نار اتھس منٛز۔ نار اتھس منٛز، ادٕ چھُس دیٖنس پٮ۪ٹھ پکُن۔ زن چھُس نار۔ یہِ چھا یِہوٚے دور کِنہٕ نہ؟ بٕتھِ اگر تُہۍ بوٗزِو، تُہُنٛد دِل پھلن، تۄہہِ یی کتھ سمجھ۔ فرمووُن، للعامل فيهن مثل أجر 50 رجلا۔ فرمووُن، یُس تتھ دورس منٛز، یُس تتھ عمل کرِ، پتھ ہیٚیہِ نہٕ، تٔمِس چھُ 50 مردن ہٕنٛزِ عملہِ برابر ثواب۔ کٔژن؟ يعملون مثل عملكم۔ یہِ چھُ نبی لولاک أمِس صحابیَس فرماوان، تِمن 50 مردن ہٕنٛزِ عملہِ برابر نہ کینٛہہ، بلکہِ تۄہہِ میانٮ۪ن صحابن ہٕنٛزن 50 صحابن ہٕنٛزن عملن برابر میلہِ أکِس جوانس۔ ژٕ تہٕ بہٕ چھِ وٕچھان دور آز نبیَن تھوٚو أنٛزرٲیِتھ۔ حیات النبیَن گژھِ کیٛاہ، ژٕ کیٛاہ کٔرزِ؟ کٔژَن؟ عبداللہ بن مبارک فرماوان، مےٚ تہِ ہسا چھِ یہِ رٮ۪وایت برونٛٹھ کنہِ۔ رٮ۪وایت حظ۔ عرض آو کرنہٕ، قيل يا رسول الله أجر 50 منا أو منهم؟ یہِ آیہِ مایِک راتھ، تُہۍ تھٲیِو توجہ۔ مایکہِ بغٲر تہِ چھُ واز پوٚرمُت۔ فرماوان، عرض آو کرنہٕ، آقا، تٔمِس تتھ دورس منٛز عمل کرن وٲلِس چھا اجر تمہِ وقتہٕ کٮ۪ن 50 مردن برابر کِنہٕ اسہِ 50 مردن برابر؟ قال بل أجر 50 منكم۔ حضور فرموس، تمہِ وقتہٕ کٮ۪ن 50 مردن برابر نہٕ، بلکہِ اے صحابہ، تۄہہِ 50 مردن برابر ثواب۔ جوان۔ جوانا محنت کر، جوانا محنت کر، جوانا محنت کر، جوانا محنت کر۔ لۄکٹہِ عبادت گٔے کُلِس بامُن، بٔڑِتھ عبادت گٔے ناوِ لَمُن۔ زٕے چیٖز چھِ کَرٕنۍ، نیکی کَرٕنۍ، گۄناہ، نیکی، گۄناہ۔ تَمے یُس وٕنکٮ۪ن کِس دورس منٛز پزیُک واز پرِ نا، تٔمِس چھِ کنہِ ضروٗری رٹنہِ۔ تۄہہِ چھا کتھ میٲنۍ سمجھ یِوان؟ وۄنۍ کرٕ بہٕ یہِ أتھی از کنکلوٗڈ، مےٚ یُس حدیث پاک پریو، تتھ چھا مےٚ ترجمہٕ کرنس اجازت؟ شرح کرس نہٕ باخۄدا کینٛہہ، قسم ہو نہٕ مےٚ، ترجمہٕ کرس اجازت چھا؟ یہِ چھُ حدیث پاک حض، یہِ چھُ ترمذی شریفس منٛز تہِ تہٕ مشکات شریفس منٛز تہِ۔ روایت کران سیدنا ابو ہریرہ رضی اللہ تعالیٰ عنہ۔ فرماوان، فرمو جناب رسول اللہ صلی اللہ علیہ وسلم۔ کیٛاہ فرمووُکھ؟ کیٛاہ فرمووُکھ؟ بادروا بالاعمال سبعا۔ فرمووُکھ، ہیو، تلہ مان مان لٲگِو، تلہ مان مان لٲگِو، اکھ أکِس برونٛٹھ کٔرِو کوٗشِش گژھنس عملن منٛز۔ کمن منٛز؟ فرمووُکھ سبعا، ستو چیٖزو برونٛٹھ۔ کوٗشِش کٔرِو اکھ أکِس کتھ منٛز؟ ؤنِو بڑِ۔ کٔژو چیٖزو برونٛٹھ؟ بوٗزِو۔ هل تنتظرون إلا فقرا موذيا۔ از چھُے مال، از چھے دولت، از چھُے آرام۔ فرماوان تاجدار، ژےٚ کتہِ چھُے بھروسہٕ خۄدایَن زن کوٚرُے قہر، ژٕ زن اوسُے نہٕ پگاہ لرِ تل وۄتھرُن؟ یہِ کتہِ چھے ژےٚ پتہ؟ فرماوان حضور، سۄ غریٖبی یِنہٕ برونٛٹھ، ییٚمہِ غریٖبی سۭتۍ خۄدا تہِ گژھی مٔشِتھ، نبی تہِ گژھی مٔشِتھ، ٲخرت تہِ گژھی مٔشِتھ، نیکی تہِ گژھی مٔشِتھ، تِژھِ غریٖبی یِنہٕ برونٛٹھ کر تہٕ عمل۔ تُہۍ دٔپِو وۄنۍ یہِ کیٛاہ؟ اَمیُک پرٛیکٹِکل وُچھ مےٚ کٔشیٖرِ منٛز۔ ییٚتہِ بنے کینٛہہ لڑکہٕ رۄپیو خٲطرٕ کرسچن۔ معٲفی دِیِن پروردگار، ییٚتہِ بنے کینٛہہ لڑکہٕ رۄپیو خٲطرٕ قٲدیٲنۍ۔ تُہۍ چھِوا وۄنۍ آرامسٕے منٛز؟ تُہۍ چھِوا وۄنۍ پانہٕ ؤنی ونان مُشرِک، کٲفِر، بدعتی؟ گوٚوا اکھ چیٖز؟ سۄ غریٖبی یۄس خۄداے مٔشرایس، ٲخرت مٔشرایس، دیٖن مٔشرایس، یہِ تہِ مٔشرایس، بہٕ ما چھُس مُسلمان؟ غریٖبس چھُ اجر حض، مگر تیٚلہِ ییٚلہِ سُہ صبر کرِ۔ دُنیا دارن دُنیا دٲری، ییٚتہِ چھکھ، تتہِ چھکھ لاچٲری۔ غریٖبو غریٖبی ہٕنٛز برسر، أسۍ کرو دیٖدارِ۔ دوٚیِم فرمووُکھ، او غنى مطغيا۔ اگر ژٕ وٕنکیٚس غریٖب چھُکھ، مال و دولت چھُے نہٕ، وٕنکیٚس چھُے نہٕ مال و دولت کینٛہہ، کر عمل، یُتھ نہٕ پتہٕ تیٖژٕ رۄپیہِ سوزی خۄداے، تِم رۄپیہِ بناونَے سرکش، پتہٕ گژھی خۄداے مٔشِتھ۔ کٔژ گٔے؟ ترٛیٚیِم بوٗزِو۔ او مرضا مفسدا۔ او مرضا۔ دود کرنہٕ برونٛٹھ سُہ دود یُس ژےٚ خستہٕ کری، سُہ دود کرنہٕ برونٛٹھ کیٛاہ کر؟ بہٕ چھُس واریاہ لٹہِ ونان جوانن، انہِ گٔٹِس منٛز گژھِ کُنہِ ساتہٕ قبرستان کُن تُہُنٛد گژھُن۔ 5 مِنٹَن گژھِ بِہُن۔ اَمہِ سۭتۍ چھُ تُہُنٛد گژھِ گژھُن صورہ اِنسٹِچوٗٹ تانٮ۪تھ۔ تُہُنٛد گژھِ وٕچھُن کۭتیٛاہ جوان چھِ یِمن ؤری ووت دُبہٕ شۄنٛگان۔ تِم تہِ چھِ جوانٕے۔ اَسہِ کَتہِ چھِ پَتہ اَسہِ سۭتۍ تہِ ما گژھِ سُہ حال؟ خۄدا بچٲیِن، خۄدا بچٲیِن۔ اس لیے چھُ آقا فرماوان، دادِ برونٛٹھٕے کیٛاہ کر؟ عمل کر۔ أو هرما مفندا، سُہ بُجر یُس نہٕ أچھن تھایی، کنن نہٕ بوزنُک طاقت، زبٲنۍ نہٕ سیوٚد کتھ کرنُک طاقت۔ سُہ بُجر یِنہٕ برونٛٹھ کیٛاہ کر؟ عمل کر۔ ژھٔرٕے عمل نہٕ، عملہِ منٛز کر تیزی۔ کیٛاہ کر؟ بیٚیِس گژھ کتھ منٛز؟ بنگلن منٛز نہٕ، گاڑٮ۪ن منٛز نہٕ، رۄپین منٛز نہٕ، کتھ منٛز؟ کٔژ چیٖز آیہِ؟ أو موتا مجهزا، مرنہٕ برونٛٹھ۔ وَن بڑِ۔ مرنہٕ پتہٕ چھنہٕ عمل۔ تُہۍ دٔپِو، اَسے بوٗزمُت حدیٖثس منٛز، حضوٗرو وُچھ معراجس منٛز موسیٰ علیہ السلام نماز پران۔ مرنہٕ پتہٕ چھِ شوقٕچ عمل۔ یُس کرِ، ثواب ترِ نہٕ تتھ کینٛہہ۔ سمجھ آوا؟ ثواب ترِ ییٚتہِ، یس ییٚتہِ کرو عمل۔ سمجھ آوا؟ أو الدجال فالشر غائب ينتظر۔ حضوٗرو فرموو، یِم چیٖز نہٕ تۄہہِ وٕچھوٕ، تِمو نہ وٕچھمتیو چیٖزو منٛز چھُ ساروی کھۄتہٕ خطرناک شر دجال۔ ییٚلہِ دجال یی تہٕ دجال یِنہٕ برونٛٹھ کٔرِو عمل۔ کیٛازِ ییٚلہِ دجال یی، واریاہ فتنہٕ وۄتھن۔ آز وٕچھِو کۭتیٛاہ چھِ فتنہٕ۔ وۄنۍ چھَنہٕ کَتھٕے، یُس دجال مارِ تہِ تہٕ زِندٕ تہِ کَرِ۔ تَمے صوبہٕ دَپان، ہیو، کرامت نہ چھُنہٕ ولایتس ناو، دجال تہِ ہاو کَرِ زِندٕ۔ تیٚلہِ مانو نا دجال ولی؟ دند موتر چھَنہٕ کَتھٕے، کامل موتراوُن چھَنہٕ کَتھٕے۔ بٮ۪مار بُلراوُن چھَنہٕ۔ دجال کرِ موٚمتِس زِندٕ، سُہ چھُ دجال۔ دجال۔ ییٚمہِ ساتہٕ پتہٕ پرٛٮ۪تھ سایڈٕ فتنہٕ پھۄلن، یہِ کیٛاہ عمل کرِ؟ یہِ چھُنہٕ پتہ کینٛہہ دجال کر۔ اس لیے ژےٚ نسا چھے خبرٕے دجال کر یی، تمہِ برونٛٹھٕے کر عمل۔ أو الساعة، یا قیامت یِنہٕ برونٛٹھ کر عمل۔ قیامت یِنہٕ برونٛٹھ کر عمل۔ فالساعة أدهى وأمر۔ قیامت چھے بوٚڑ مصیبت۔ قیامت چھے بوٚڑ مصیبت۔ یہِ چھے کائناتُک ٲخری دۄہ، ییٚمہِ ساتہٕ قیامِ قیامت سپدِ، یہِ چھُے بوٚڑ مصیبت۔ اَمہِ برونٛٹھ کیٛاہ کر؟ اَمہِ برونٛٹھ کر عمل، اَمہِ برونٛٹھ کر عمل، اَمہِ برونٛٹھ کر عمل۔ یِم کٔژ چیٖز آیہِ؟ ستو چیٖزو برونٛٹھ کیٛاہ کر سا؟ یِم چھِ زٕ چیٖز۔ یِم کٔژ چیٖز چھِ؟